रोमन सब अहदम मिन असहाबी ये म्यानो सहाब वंद्र एक सहाबियस बुरवुन हजरत मोहम्मद रसूलुल्लाह वमा अरसलनाका इल्ला रहमतन लिल और फरमा इन्नी लम उबअस लआना बचुस न दुनिया संदर लानतान करन खोत्र सोजना आमुद योर फरमावन लानुल मुमिनी का कत्ल यंस मुसलमान लानतान ऐसे करा सुशु तुम सिंदिस कत्ल बराबर बल्कि फरमोख ला तसुब्बु दाबा अगर चोन चोपाय चोन सवर एक होल्ड करे या जमानस में हको ये वन थे गई यह गई खराब बजे बैठा चन सोद पकान अम पे अत बजे अनान बुर फरमा अह तो न बुर वन तफ कमिस मुसलमान दूद कमिस मुसलमान गोश मगर अह तपस मुतलिक फला तसुबुल हुम्मा तपस तजो न बुर वन अह गो आम हेचन तहजीब शायस्तगी रसूल अकरम पत हेचन खास खास अल्फाज ये बेहूद हरकत न हो बेहूद हरकत न हो बेहूद कलाम न गो यूत शायस्त शायस्तगी हेचन कायनात सारे खुद बोड़ शायस्त हजरत रसूल अकरम मगर ये सहाबन हुंद मामल वो ये सहाबन हुंद मामल वो फरमोख म्यान सहाबन मुतलिक अकिस तजो न बुर वन मन सब अहद मिन असहाबी वन ये म्यानो सहाब वंद्र अकिस सहाबियस बुर वन फअलैहि लअनतुल्लाह इन अल्हम्दुलिल्लाह نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله صلى الله عليه وآله وأصحابه وسلم أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله تبارك وتعالى فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما وقال النبي صلى الله عليه وسلم لا تتروني كما أطرت النصارى عيسى ابن مريم إنما أنا عبد فقولوا عبد الله ورسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا تقبل منا إنك أنت السميع العليم अल्लाह तआला को बेशुमार हम्द व सना मुहम्मदुर रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम पर बेशुमार दुरूद व सलाम यमन खुशक साली हिंदन अयामन अंदर इस वंकनस गुजरान छे
اسے سارنی ہون چھو بحثتی مسلمان ایمان کہ یس تکا اس پیٹھن فضل و کرم سبدان چھو سو چھ اللہ تعالیٰ سنز مہربانی آسان بے یس تکا اسے سختی یوان چھ سو چھ امیز بند سلین کرتوتنی ہون نتیجہ آسان یہ فرمو اللہ تعالیٰ ہن تو یہ فرمو حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم اگر اس چیز چیز اسباب یمن حض اس کات کرو کہ کیا جیش اللہ تعالیٰ سنجی طرف یہ رحمت باران بسا اوقات مؤخر تو معطل غسان امکن واریہن اسباب منش ساری فہرست سبب یہی کہ سانی دش گسان اللہ تعالیٰ سنز نافرمانی دویم سبب چھو کہ سانی دش گسان محمد الرسول اللہ صلی اللہ علیہ وسلم سنز نافرمانی دعا کرو ربس کن رب از دیم و دشویو نافرمانی و نش نجات بے یقین سا ام اندر گمت رب تصر سے کر ایسے مغفرت بے کر اسے رب آئندس خطر اصل و ہدایت بے یمو گنہن دی باعث اسی من مشکلاتن اندر چھ رب تم سری گنہ کر معاف پروردگار کر ون رحمت باران عطا پروردگار کر ون رحمت باران عطا پروردگار کر ون رحمت باران عطا دی یمو مشکل حالات و نشن نجات بیم آت گرمی اندر مسلمان کنتی دنی کے سسات اندر وفات چکسان پروردگار تہن سو موت بناو شہادت و موت بے کر تہدن ساری نی گنہن ماگو پھر رسول اکرم صلی اللہ علیہ وسلم سچ محبت رک دعوی مگر تا دعوی اس خطر چھے حقیقی محبت بن خطر علماء کرام و کہن دلیلن ہند ایسے لسٹ تیار کرمود یمن کہن نقطن اندر واریہ قرآن مجید کا آیات یوان چھ احادیث مبارکہ یوان چھ تا اسلافن ہند فرمودات یوان چھ یمن کہن نقطن اندر چھ ایسے یہ سمجھاؤ نی یوان کہ اس کتفتن بنو حقیقی محب محمد الرسول اللہ صلی اللہ علیہ وسلم ہند تا اللہ تعالیٰ کرن یہ سر سے جماعت استی ہند پوز محبت آتا بکرن اللہ تعالیٰ سون حشر تا انجام آخرت سندر تیند زمرست جماعت سج بکر رب ایسے ساری نی تیند شفاعت قبرہ سمیدوار یمو اسبابو اندر سپز شن سببن ہن سپات کنتن ہنا یہن تذکر یم بر ریپیٹ کرتا ام بات پاکو اس انشاءاللہ برونٹ کن کوڑنیو سبب چھو کہ انسان گوس حریص آسن رسول اکرم صلی اللہ علیہ وسلم دس دیدار اس خطر دویم سبب چھو یگوس تہندس حیات طیبہ اس مز تہند تو تہند وفات بعد تہند سنتک معد تمیک مددگار تمیک پیروکار تمیک علم بردار آسن تریم چھو یہ کہ یگوس رسول اکرم صلی اللہ علیہ وسلم ہند تہندن فرموداتن ہزیس تعمیل اندر برونٹ برونٹ آسن سوریم چھو یہ گوس آسن حریص حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم جس پات کن ترمتس پیغام اس برونٹ پکناون اس خطر تو پونسم چھو امس گوس آسن ناپسند اگر ادنا سے ادنا گستخی گسی رسول اکرم صلی اللہ علیہ وسلم جس شان اقدس اندر شیم چھو یہ گوس آسن اللہ تعالیٰ سن ذکر بعد ذکر خیر سوت بے درود و سلام سوت آور حضرت رسول اکرم صلی اللہ علیہ وسلم ہندس
یم سری ش سبب یم زن اکس مومن سندس اکس مسلمان سندس محبت کس دعواس پزرس اندر چ تبدیل کران یہ ہنا تفصیلات گزرے اللہ تعالی دین اسے ہمیشہ حق بوز تات پر عمل پیرا سبدا نقطہ وفی مزید من اسبابن اندر چھو یا ذمہ دارین اندر چھو کہ رسول اکرم صلی اللہ علیہ وسلم انہوں محب گس بدعات و نشدور آس چونکہ رسول اکرم صلی اللہ علیہ وسلم نے سنت جلے اس کا اچھا کرا کنس سے اکس مسلمان اس اگر بنو تہند سنت چاہز خیر کن شر جواب آسے تہند سنت حض چھو خیر دبو اس تین دی سنت اس عملاؤن اس اندر چھا ثواب کن گنا پرہت کہاں انسان دی یہی جواب کہ تات اندر چھو بوڑ بار اجر و ثواب مگر محمد الرسول اللہ صلی اللہ علیہ وسلم ہندین سنت مزن چھ دوئی قسمک سنت کینسن چھ اس ونا اصولی سنت کینسن چھ ونا فروعی سنت شاید گوسی مضمون آسن طویل ات خطر یت مزن اس وضاحت کرہاو کہ یم زن اصولی سنت چھ آسان تم کتیا اہمیت حامل چھ آسان یہ چھ برابر تتھے پٹ اس پر دین کین عباداتن اندر چھ اصول تو فرو نماز چھ اصول انماز تات اندر سورة الفاتحہ بعد کتیا آیات پرو یا زیاد کوتا پرو تی زینو زیاد ثواب سو چھ فرو آتن ماز اتھائی بڑھن چھ محمد الرسول اللہ صلی اللہ علیہ وسلم تی ہون تی سنت تی ہنجن سنتن اندر چھ کیا اصول کیا چھ فرو عام لفظس مزن ورب کینچ اہم تو بنیادی قانون آسان تہندی سنت تو کینچ آسان تات بارس مانس تم بعد ہمن مقابل لکڑ لکڑ احکام تو معاملات یہ صحیح کت کہ کن سنت ہیکو نا لوکٹ ون مگر بس مقابلس من ونکس ونان تو رسول اکرم صلی اللہ علیہ وسلم دن تمن سنتن یم اصولی حیثیت چھ تھاوان تمن من چھ اکھ سنت یہ کہ انسان روزی بدعتو نش دور و اکھ سنت سو سنت یو سنت اصولی سنت تات سنت اس تمن سنتن اندر چھ بدعات نشن دور روز بدعات نش کیا چھ دور روزن اکس تم شخص سے اس محبت آسی محمد الرسول اللہ صلی اللہ علیہ وسلم بدعاتن دس مذمت اس پیٹھن چھ قرآن مجید کی بے شمار آیات تات اندر چھ بے شمار احادیث مبارکہ اسلافن ہنز کتاب یا زمانس منز علماء ہند بیانات مگر ساری خط مختصر کات اس امس عام انسان اس یاد روز امس کرو سوال گڈنیتھ وچھو بدعت کیا گو بدعت گو دینس اندر نوراؤن آمت سو پریت کانہہ کام یس نہ ہیچھنو رسول اکرم صلی اللہ علیہ وسلم تو یس نہ ایس زانان یمہ امتک سلف صالحین رحمت اللہ تعالی علیہم اجمعین ون یس بدعتک چیپٹر ات پہ زیادہ واز پرن ور ونکس مختصر کران کنس تہ مسلمانس کرو اس سوال دپس اس بدعت چھو ات بدعتس ست اوسا لگاؤ یہ اوسا ٹوٹ محمد الرسول اللہ صلی اللہ علیہ وسلم کن تمن اس کران مختصر تہ سہل سوال کنس تہ مسلمانس خاطر طالب علمس اگر دمو کرو یہ سوال سدی ات یم انداز جواب اسی چھو اخ خطبہ اخ کتابن اندر یوان اتس ونان چھ خطبہ مسنون یم چھ تم الفاظ یم احادیث مبارکن اندر چھ آمت کہ یل تہ ہسا اس خطابس خطر کھڑا گسان
محمدُر رسول اللہ صلی اللہ علیہ وسلم یل تہ تم کھڑا وس تیل یس تم پن خطاب شروع کران سہ ہسا اس تم یمو مبارک الفاظو سۭتۍ شروع کران اس تہ بوزو آز تہ آغازس مز ان الحمد للہ مے کرو اراد اک وز کن سات ویسنو یہ خود مگر ان شاء اللہ کن وز ویسنو ات مز یس زن شاہد یعنی زن مطلب کلام سہ لاسٹس پہ کیا فرما محمد الرسول اللہ صلی اللہ علیہ وسلم کہ فإن خیر الحدیث کتاب اللہ و خیر الحدی حدی محمد صلی اللہ علیہ وسلم اوتامت ام پت و شر الامور محدثاتها کامین منس کلامن منس عملن منس محنتن منس عبادتن منس ہسا چھو بدترین تہ یہ ایجاد یو کرن مختصر لفظ شر الامور امورس مز کلام تہ اقوال تہ وتھن بہن یتھ تہ ثوابچ نیت کرو مگر یور کیا چھو یہ آسہ محدث یعنی آسہ ایجاد کرن آمت یہ آسہ نہ ہیچنومت محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک شر الامور یہ ہسا چھو بدترین معاملات ام پتہ کیا فرموک وکل محدثت بدعہ یم ساری ایجاد کرد چیز یم دینس منز ثواب زانت ثواب خاطر کرن یوان بعض جاہلن یتت چھ لفظ جاہل استعمال کرن صحیح تمن یل تہ ونیو یم نئی چیز ہس بدعت تم دبنو تہ گتل گئی گڑ تہ بدعت تیل گو جہاز تہ بدعت مگر ات کور بیکس حدیث مبارکس مز رسول اکرم صلی اللہ علیہ وسلم وضاحت تمو فرمک من احدث فی امرنا ھذا یس سانس یت شریعت اندر کی اضافہ کر تمو فرمو دنیا متعلق فرمک انتم اعلم بامور دنیاکم تہ بہتر زانان کہ دنیا کت پٹھ پکنو تو یعنی دنیا مز یم زن ترقی ہند اسباب تم کت پٹھ سوائے تات خاطر تہ شرعی ہدایات ہندس دائرس مزان روز اس لیے عرض چھس بہ کران فرمو رسول اکرم صلی اللہ علیہ وسلم فرموک نہ پریت سات فرماوان یل کھڑا گسان خطاب خاطر اتی فرماوان کل محدثت بدعہ یہ ثواب چی عبادت چی دین چی ایجاد کرد نو کام یا زیدن تو بکرن کر تمن بعد ہم کھڑا کرنا آئی یم ہسا چھو بدع و کل بدعت ضلالہ وے چھو پریت کانہہ بدعت گمراہی و کل ضلالت فی النار یم گمراہی واتناون کوت ناری جہنم اس مز پروردگار منگان چی ناری جہنم بے تم چہ وتہ نشن دینا جا اس لیے یل رسول اکرم صلی اللہ علیہ وسلم یل تہ کھڑا اس گسان تیل اس ات بدعت امچ قباحت امچ شناعت امیک یچ آسن امیک ٹوٹ آسن یہ اس بیان کران محمد الرسول اللہ صلی اللہ علیہ وسلم ام پتہ گھس یاد آسن ارباد بن ساریہ رضی اللہ تعالیٰ طویل حدیث مبارک یس مز تم فرما نصیحت کرک اک وز یس کہ اس دوب شاید چھ انتقال کرن محمد الرسول اللہ صلی اللہ علیہ وسلم اس دوب کہ انہا موعدۃ مودع زن حض رخصت گھن چی نصیحت فاوصنا اس کرتو حض وصیت یا رسول اللہ صلی اللہ علیہ وسلم پتہ یہ فرموک وصیت ون اس تک لاسٹس یہ حض یت کشرس مز ونان لکھت دین فرموک لاسٹس و ایاکم و محدثات الامور فان کل بدعت ضلالہ خبردار دینس مز نویو کامیو نشن روزیو دو تکیازی پریت کانہہ یہ نو کام یہ بدعت یہ چھو گمراہی المیہ کیا چھ المیہ چھو کہ یس چھ سو کلام یس محمد الرسول اللہ صلی اللہ علیہ وسلم اکہ وز فرمون حالانکہ یس تمو اکہ وز فرمومت آسہ مومنس خاطر محبس خاطر چھ سہ تہ لال تہ جوہر آسان سہ چھ تم سند خاطر نسخہ کیمیا آسان مگر ون یل تہ وچھ محمد الرسول اللہ صلی اللہ علیہ وسلم
تیلی کورک تنبیہ تیلی کورک بیدار تیلی کھوچنوک امی بدعت نش مگر تم باوجود تیچن آز تہندس محبت اندر دام دن ول افراد تہ پس کران ات فرماونس محمد الرسول اللہ صلی اللہ علیہ وسلم بلکہ بسا اوقات ترین گھنٹن ژون گھنٹن پانچن گھنٹن بدعاتن ہند واس شروع کران ان کل محدثت بدعہ وکل بدعت ضلالہ وکل ضلالہ فی النار برکت خطر برکت خطر پران رسول اکرم صلی اللہ علیہ وسلم فرمودات مگر پت کران اچ فرماونس خلاف بدعتس دین بنوت ات جرمس ثواب بنوت اللہ تعالی دین اس امی گمراہی وتی نشان نہ جاؤ بدعت چیزہ تہ قباحت شریعت اندر تمن مزن ساروی کھت بڑ قباحت کہ حوض کوثر نشن یہ دک دت یہ بدعتی واپس کر تو کرو پانے انداز دنیا اندر انسانس مشکلات ربس منگو رب تمام مسلمان ہند تمام مشکلات کر حل بہرحال دنیا مشکلات عارض دنیا مشکلات امس انسانس خطر خاص کر مومنس خطر خیر خیر مگر اگر یہ آخرت من تعاونس لوگ یہ گو تباہ و برباد تکیاز تم بعد مزید تلافی ہند اصلاح تدارک کا وتھا پت نظر گسان تو آخرت اندر کامیابی ہزن نشانین اندر سیراب گسن از حوض کوثر حضرت شافی محشر صلی اللہ علیہ وسلم پروردگار اس یو رب اس کر ساری نہیں تمس حوض کوثر سے سیراب پروردگار اس کر تم حوض کوثر سے سیراب سانن والدین تہ کر سہ تریش نصیب سانن استادن تہ کر سہ تریش نصیب مگر سہ کوتاہ بد نصیب آس اس امہ حوض کوثر پہ واپس کرن یل تہ وچھو بدعاتس پہ یم تہ کتاب لیکھن آئی تمن اندر یہ درج کہ بدعتی سن ساروی کھت بڑ نحوست یہ کہ سہ یہ حوض کوثر پہ واپس کرن سہوکن لمن غیر بعدی یل میں شریعت تہندر ترو پتہ یل بہ یہ دین سمجھو یہ دراس پتہ یل میں تہو یہ تھومت ویسنوت کہ یہ رٹ زو یہ میں دیوت پتہ یل تہو کورو ات اندر تغیر و تبدیل یل تہ اندر تہ کرو ات اندر نئی نئی ایجادات سنت ترو بدعاتن ہند بنیو شیدائی دفع گھو دفع گھو تہ نہ حوض کوثرس اندر اخ قطر تہ تہند خاطر یہ ون علامہ ابن القیم رحمۃ اللہ علیہ فرمو نقل کنس سلف سن کلام کہ یم دنیا اندر تہند سنت روٹ سوئی گھ آخرت اندر تہند حوض ست سیراب پروردگار اس تھو دنیا اندر تہند سنتس پہ بیس آخرت اندر کر اس تہند حوض ست حوض کوثر ست سیراب اس لیے ضرورت کہ تہندس محبت کس تقویتس خاطر ام کس توسیقس خاطر ات سگونس خاطر کہ یہ مسلمان روز بدعاتو نش دور اہل بدعتن نشن تہ روز دور تکیاز اسلاف اس انتہائی زیادہ احتیاط کران واریا لوک آسان واریا سنتک برام دیوان دام دیوان مگر ام بد آسان بدعتن سد اہل بدعتن سہند وتھن بہن بلا روک ٹوک نتیجہ نیران تہند وار وار گسان نیران نعوذ باللہ تہند سنتس جناز ام پتہ گسان تم تمن گسان بدعتن ہز گڈ کنڈیشننگ کنڈیشننگ مطلب گو یت اس ونان چھت پٹھن ایکسیپٹنس بڑن ہے کی چھن پرواہ یہ چھنا میون دوست یہ چھ میون بوئے یہ چھ میون محترم ونیل ایم یہ کور یہ چھ صحیح ام پتہ گسان وار وار دپان یہ چھ واریا عقل مند میان کھوت یل ایم کور مت پز ام سی پت پت کرون ام پتہ بنان بازی یہ ہمس بدعتی سند کھوت بدعتک بوڑ بار وکیل اوے اس اسلاف سنتن ہندس پیروی سوت سوت بدعاتن تہ اہل بدعتن نشن دور روزان یہ چھنہ ممکن
कि कंस इंसान सुन सुन्नत पे रोजन रोज महफूज सो अहल बिदत सन मज सान वथान तो बहान अल्लाह तला दिन अमेहसी निशन नजात अम पद उम तकाज मुतालब मोहब्बत हजरत रसूल अकरम सह जमात सहाब रिदवान अजमाय यह सहल कत समझ कि रसूल अकरम सल्लल्लाहु अलैहि वसल्लमन हुंद यूस कह टोट आसि सु गछि तिमन टोट थावन वालन हुंद ति टोट आसु यह जाहिर कत यलि कह अस मोहब्बत तिमन से दावा करो तेल छ अस वुछन कि तिमन कम अस टोट तिम छ अस पानस टोट थावन तिमन कम अस अटोट खरान तिम गसन अस पे खरान अगर ऐसे तिहुंद खर वुन टोट थो अगर ऐसे तिहुंद टोट खरनि लोग अशि तिहंदिस मोहब्बत किस दावास मज मुनाफिक अशि तिहंदिस मोहब्बत किस दावास मज मुनाफिक अगर अशि तिहंदन अटाठन टोट बनाओ तो तिहंदन टाठन सित नफरत करो रूद सवाल सहाबा के राम रिदवानुल्लाहि तआला अलैहिम अजमाईन صحابہ کرام رضوان اللہ تعالی علیہم اجمعین المتعلق کم کم انداز کر اس وصیت محمد الرسول اللہ صلی اللہ علیہ وسلم اکرموا اصحابی میانن صحابہ کرامن ہند کر دیو عزت و وقار دی دیو تمام اوسی کم بشد مختصر تو صحیح لفظ تو عرض کران تم یمن اندر ایسے تاکید کر صحاب کرام متعلق رضوان اللہ تعالی علیہم اجمعین رسول اکرم صلی اللہ علیہ وسلم اکیس حدیث مبارکہ میں فرمو اکرموا اصحابی میں ان صحابن دی و عزت بکیس حدیث مبارکہ اندر فرمو اوصیکم بچوس تو یہ وصیت کراں وصیت کراں وہ کوس محمد الرسول اللہ صلی اللہ علیہ وسلم بی اصحابی میں ان صحابن ہنس وصیت کمچ کریں وصیت یہ کریں یو زن ہوت حدیث شریف مز گئی وضاحت اکرمو اصحابی میان صحابن دیزو عزت و وقار مے شاید برونٹ حقوق صحابہ پورمت لا تسبو اصحابی تریمس حدیث مبارکس مز کران بیان محمد الرسول اللہ صلی اللہ علیہ وسلم زبان تھجو سلوک میان صحابن جذبار اس بد کلمی گالی گلوچ بدگوئی تہندس بارس مز زیو کرزو سلوک ات کرزو احتیاط پرہیز کیا فرمو من سب وضاحت کس کر برونٹ کن کمو یاد تھجو حضرت رحمت للعالمین صلی اللہ علیہ وسلم ہوشیار دھیان سان بوجھ دھیان سان بوجھ احتیاط بوجھ فرمو من سب احد من اصحابی یہ میانو صحابہ وندر اکی صحابیس برون حضرت محمد الرسول اللہ وما ارسلناک الا رحمتا لل اور فرما انی لم ابعث لعانا بچس نو دنیا سندر لعنتان کرن خاطر سوزنا آمد یور فرما من لعن المؤمن کا قتلہ یہ سا مسلمانس لعنتان ایسو کران سو چھو تم سندس قتل از برابر بلکہ فرموک لا تسب الدابة اگر چون چوپائی چون سوار یک ہولڈ کری یا زمان اس میں ہکو یہ ونت اس گڑ یہ گئی خراب بدی بیٹھان چن سودی پکان ام بچ اس ات بازی انا بر فرما احت ازو نو بر وار تف کمس مسلمان دود کمس مسلمان از گسی خوش مگر اخ تپس متعلق فلا تسب الحما تپس دیزو نو بر وار اخ گو عام ہچن اس تہذیب شائستگی رسول اکرم صلی اللہ علیہ وسلم پتہ ہچن خاص خاص الفاظ و ست یہ بے ہود حرکت نہ ہو بے ہود حرکت نہ ہو بے ہود کلام نہ گو یوتا شائست چھ شائستگی چھ ہچناواں
کائنات کو ساری خود بول شائست حضرت رسول اکرم صلی اللہ علیہ وسلم مگر یہ صحابن ہند معاملہ ووت یہ صحابن ہند معاملہ ووت فرموک میان صحابن متعلق اکس تہ ازو نہ بر ونان من سب احد من اصحابی ون یہ میانو صحابہ وندر اکس صحابی اس بر ون فعلیہ لعنت اللہ کائنات کن شائستن ہن سردار محمد الرسول اللہ تکیاز یہ غیرت اک معاملہ صلی اللہ علیہ وسلم یہ غیرت اک معاملہ ہو چھ شائستگی بسا اوقات بظاہر چھ انسان اسی باسا کہ غیرت اس مزن چھ بازے باز شائستگی پیوان معطل تھاوے یہ زن کور محمد الرسول اللہ صلی اللہ علیہ وسلم بیچ اسی پتا کہ تم چھن تہ پان کران وما ینطقو عن الہوا ان ہوا الا وحی یوحا چھ وحی آسان تو ربس ہکو نہ سوال کرت لا یسأل عما یفعل رب چھن سزا تہ سوال کرو یہ کیا زی آو رب چھ سزا یم یہ سوز تہ چھ من و ان آمنا و صدقنا آسان کرو تی گئی مسلمانی فعلیہ لعنت اللہ کائنات کو سردار کرم بیان دشوئی چیز سے احتمال تکیز میں بار بار تو یہ عرض کرم یہ لیت لفظ چاہتا ہے تو اتمنی چیز چیز احتمال آسا آگو دعا بھی آگو خبر فعلیہ لعنت اللہ یعنی سبنیو ملعون چو خبر خبر چھو دوا محمد الرسول اللہ صلی اللہ تاس شخص وس لعنت خبر دیما محمد الرسول اللہ صلی اللہ علیہ وسلم کس شخص من سب احد من اصحابی یہ میانو صحابہ مز یہ مانا یہ ساتھ اندر چھو سکو دعا پروردگارا کرکھنا تمس شخص پہ لعنت نازل دعا منگان کوس محمد الرسول اللہ صلی اللہ علیہ وسلم کیا بنے اس بنو یہ مسئلہ تہ مسلکن ہند مسئلہ اس بنو یہ مسئلہ تہ زید تہ بکر سن تقلید ہک مسئلہ تہ چھو زید سن تقلید کران بہ چھس بکر سن تقلید کران اس لیے تہ ونو ہو ونو مے دپ یہ نہ ون یہ چھ مسئلہ محمد الرسول اللہ صلی اللہ علیہ وسلم تہندس فرماونس پہ چھن گھن مسلمانس آسن کہن تہ اختلاف سانی مسلمانی چھ درتھی اس پہ کہ کیا فرمو ربن اس کرو تصدیق کیا فرمو رسول اکرم صلی اللہ علیہ وسلم اس کرو تصدیق یہ خبر چھ نظریاتن ہند مسئلہ یہ خبر چھ گروہن تہ ونڈن ہند مسئلہ وہ چھ بیاکھ کات کہ کانہہ نفر دے بمانی نی اللہ تعالی کرن تمام مسلمانن اصل و ہدایت والملائکہ تس پہ چھو نہ رب سنز یہ لعنت کی تس پہ چھو جمل سہا جمل ملائکن ہنز تہ لعنت تلس کیا مطلب گو گڈ وچھو ملائکہ کیا ملائکہ چھ سا جماعت اک ملائکن پہ تہ اس پرنے کن سات پرو انشاء اللہ تکیاز ایمان بالملائکہ چھ ایمان اک رکن اک تت گژھ ہنا وضاحت گژھن یس عام انسان سمجھی فی الحال گژھ اسہ پتہ آسن ملائکہ چھ اکھ اللہ تعالیٰ سنز نورانی مخلوق یہند صفت چھ کہ تم چھ رب سنز من و ان کران فرما برداری کن تہ نافرمانی ور تم چھ اصلا اہل السما یعنی تم چھ آسمانن اندر روزن و الا یہ کہ زمینس پہ یا یت کائناتس اندر چھ تم مختلف ڈیوٹین پہ تمہ علاوہ تہ معمور یم مقرب فرشت اللہ تعالیٰ ہس منگان وہ کتہ تم تم چھ انسان یوتام مے تھوڑا ات بارس مز معلوم تہند تعداد انسان ہند کھت زیادہ ون وچھو آغاز دنیا پہ انجام دنیا تام کتہ انسان ان دنیا گڈ انسان سی ام پتہ مسئلہ ات حدیث شریفس مز فی الحال نمو اس ڈائریکٹ حدیث شریفس مز فرشتن ہن جماعت
اَمہِ پَتہٕ وٕچھِو تُہۍ فرشتہٕ یِم پاکیٖزٕ مخلوٗق چھِ رۄبہٕ سٕنٛدۍ، پَتہٕ ییٚلہِ تِمَے کٲنٛسہِ خٲطرٕ دُعا کَران، طالبہِ علمَس آیہِ نہ اَوَے یہِ فضیٖلت کہِ طالبہِ علمَس چھِ دُعا کَران مَلائِکہ، یہِ چھِ طالبہِ علمہٕ سٕنٛز ساروی کھۄتہٕ بٔڑ فضیٖلت، یُس علمِ دیٖن، علمِ شرع یا علمِ نافع آسہِ ہیٚچھان، تٔمِس چھِ بٔڑ بارٕ فضیٖلت. وۄنۍ ییٚلہِ سٲری فرشتہٕ آسَن کَران لعنت تاس شخصَس ییٚمہِ أکِس صحابِیَس آسہِ بدرد ووٚنمُت، کوٗتاہ منحوٗس تہٕ کوٗتاہ نۄقصانَس تہٕ تاونَس اَندَر چھُ یہِ اِنسان. دوٚیِم یُس زَن اَتھ اَندَر دُعاوُک پہلوٗ چھُ، سُہ پہلوٗ گوٚو پَروَردِگار فرشتہٕ تہِ منٛگراوُکھ تَس خٲطرٕ لعنتٕے لعنت. ترٛیٚیِم لفظ کوٚر استعمال حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم، فرمو من سب احد من اصحابی فعلیه لعنت اللہ والملائکہ والناس اجمعین، بیٚیہِ تَس پٮ۪ٹھ روزِ زٔمیٖنہٕ کٮ۪ن تمام لوٗکَن ہٕنٛز. مےٚ چھَنہٕ پَتہ اَتھ منٛز چھا کُنہِ جایہِ کانٛہہ تقسیٖس ییٚمہِ سۭتۍ دَپو تِتی ییٖتیٛاہ آز چھِ زٕ عرب یا دوٗن زٕ عرب، بَس ییٖتی چھِ مُراد، سۄ چھَنہٕ تقسیٖسا مےٚ نِش کانٛہہ. مےٚ چھِ یی تَران فِکرِ یِم چھِ اَولیٖن و آخریٖن اِنسان. گوٚو رسول اکرم صلی اللہ علیہ وسلم چھِ رۄبَس سوال کَران، پروردِگارا دِکھ نا ژٕ تمام لوٗکَن یہِ توفیٖق، تمام لوٗکَن، تمام لوٗکَن، مُسلمانٕے ہٕنٛز چھَنہٕ بیٚیہِ کَتھ. مےٚ کوٚر اوٚتام لفظ استعمال زارب، تِم چھِ صرف مُسلمان، ییٚلہِ أسۍ تمام لوٗکَن ہٕنٛز کَتھ کَرو تیٚلہِ چھِ آز تِم ٲٹھ عرب تقریٖباً. پَتہٕ اگر ٲٹھَے عربَن ہٕنٛز لعنت تہِ آسہِ کٲنٛسہِ اِنسانَس، سۄ چھَنہٕ کَم کینٛہہ. وۄنۍ چھِ فرمان رسول اکرم صلی اللہ علیہ وسلم والناس اجمعین، تمام لوٗکھ، تیٚلہِ بیٚہن سٲری کیلکُلیٹر یِمن یہِ سوال پرٕژھو آدمہٕ سٕنٛدِ پٮ۪ٹھ علیہ الصلوۃ والسلام قیامتس تام کۭتیاہ لوٗکھ یِن. زَن تہِ چھِ دُعا کَران رسول اکرم صلی اللہ علیہ وسلم پروردِگارَس، پروردِگار دِکھ نا تمام لوٗکَن توفیٖق، تِم منٛگہانَے ژےٚ دُعا، دُعا منٛگہانَے کیٛاہ پروردِگار، اللهم لعن من سب احدا من اصحاب رسول اللہ صلی اللہ علیہ وسلم، پروردِگار لعنت کر تَس شخصَس یِم صحابہٕ کِرامو اَندرٕ أکِس صحابِیَس بُرٕووُن. مےٚ کٔرزیو معاف، مےٚ ؤنۍزیو نہٕ اَسہِ حظ چھِ اہلِ سُنت چھٔلِتھ تہٕ چھٔکِس پنٛنِس پانَس وَنان، ہُہ اَسہِ وٕچھ واریاہ اہلِ حدیٖث یِمَن پنٛنِس پانَس وَنان وٲلۍ، یِمَن یہِ پَتہ چھُ کہِ سون منحجَس چھےٚ شاہ رگ عظمتِ صحابہ، اور تِم تام وٕچھ قلم بَزے زبان یہِ حظ یہِ دراز کَران. حسر کیٛاہ تٔمِس اِنسانَس یُس تَس اِنسانَس دوست تھاوِ یُس بدگُمٲنی آسہِ کَران، بدگویی آسہِ کَران رسول اکرم صلی اللہ علیہ وسلم دٮ۪ن صحابَن سۭتۍ. واریاہَن نادانَن، کَم فہمَن، کَم نظرَن، تِم دَپان یِمَن مولوِیَن کیٛاہ سا گوٚو، یۭژ اٮ۪نَرجی کیٛازِ یِم اَتھ پٮ۪ٹھ خرٕچ کَران، صحابہ چھا لاسٹَس، تِم چھا فرشتہٕ، نہ حظ، تِم چھا پیغمبر، نہ حظ، تیٚلہِ کیٛازِ چھُو تُہۍ ییٖژ اٮ۪نَرجی تَتھ پٮ۪ٹھ صرف کَران؟ جواب تھوٚو اَتھ دِتھ اِمامِ دارالحجرہ اِمامِ مالِک رحمتہ اللہ، أتھۍ پٮ۪ٹھ کَرٕ بہٕ اِختِتام. یہِ چھُنہ بعضی کانٛہہ نادان آسان، سُہ چھُ دَپان وۄنۍ زَن ووٚن صحابِیَس، عام اِنسانسٕے ووٚنا کِنہٕ بیٚیہِ ووٚن کٲنٛسہِ، اَمہِ سۭتۍ کیٛاہ گوٚو وۄنۍ، یہِ کُس مسلہٕ چھُ تیوٗتاہ بوٚڑ؟ جواب تھوٚو دِتھ اِمامِ مالِک رحمتہ اللہ، یہ صحابہ کا مسئلہ نہیں ہے. انسان چھُ حیرتن گژھان کِتھ پٲٹھۍ چھُ فرماوان رحمتن للعالمین صلی اللہ علیہ وسلم، چھُنا سوال یُس نہ مےٚ یہِ اوٚتامَتھ یہِ حدیث شریٖف بیان کوٚر، من سب احد من اصحابی فعلیہ لعنۃ اللہ والملائکہ والناس اجمعین، چھِنہٕ سہل کَتھ کینٛہہ. أکِس عام اِنسانَس باسہِ یہِ گٔے نعوذ باللہ زیادتی، أکِس عام اِنسانَس باسہِ یہِ گٔے زیادتی، وۄنۍ زَن وَنیو کٲنٛسہِ کٲنٛسہِ أکِس صحابِیَس، پَتہٕ کیٛاہ پَتہٕ کوٗت بوٚڑ جُرُم کوٚر تٔمۍ، وۄنۍ وَنوٕ تٔمِس یی رۄبہٕ سٕنٛز لعنت، پَتہٕ وَنوس تمام مَلایکَن ہٕنٛز،
پتہ ونوس تمام لوکن ہے گو یوت تہ پز نہ ون مگر اگر بہ ون تو ہیکو مے ونت یوت پز نہ ون مگر یہ کو فرماوا و ما ینتق عن الہوا ان ہوا الا وحی یوحا ام پتلا امام مالک سن غفلت پرد تھوت فرماوا انما ہؤلاء قوم صحابن ہنز تند شانس مز زبان درزی کرن واجن جماعت اراد القدح فی النبی صلی اللہ علیہ وسلم ذشی باسا ام چھ تانو تشنی کران صحاب امام مالکن مون میان ماننے سے کیا گس اسے گرد تشن تہندن نالینن ہنز فرماوان یم چھ محض تو محض یتھان تنقیس شان گستاخی مقام مرتب گراؤن تذلیل و تحقیر کرن حضرت نبی رحمت صلی اللہ علیہ وسلم کلام چھ امام مالک سن ان یور گسی دبی زور صبن ون امام مالک یس تہ تہ مانان امام بہ تہ مانان امام سارنی ژون امامن باقین امامن تہ اللہ تعالیٰ کرن ان سارن ہند درجہ بولان فرمایا یمو یتھو گستاخی کرن تنقیس شان کرن نبی رحمت صلی اللہ علیہ وسلم فلم یمکن ہم ذلک مگر تات آیک نوات تی باہرے تات میجک نکان سبیلا یعنی اگر یہ ونو اس کس مانے اس کس کری قبول اس کس دیت کرن ام بد کیا فقدہو فی اصحابی ام بد لوگ زبان درازی کرن تنقیس شان کرن در باری یا در شان صحابہ رضوان اللہ تعالی علیہم امام مالک اسے کت پڑ ہچنا حتی یقال یو تامت کی ون سمجھ دے ون یتنس یہ گو سنی یہ گو اہل سنت یہ گو صحابہ ہند محب اس تہد محب آ سی بن محب رسول اکرم صلی اللہ علیہ وسلم صحابن ہند گستاخ عشق نبی کن دعوان مز منافق عشق ون تو محبت ون تو سو گئی تہز گام فرمان تاکہ ون وہ وچو تو یتس نتیجہ یس صحابن بر ون تم سند رزلٹ آسہ کہ لاسٹس دم بہ ثابت کرت صحابی چھ نعوذ باللہ بد اتوار یہ رزلٹ تک صحابن ہز گستاخی کران مگر امام مالکن مونے نہیں امام مالک فرماؤ رحمت اللہ علیہ فرما صحابن ہز یہ گستاخی ہند سور اس ما حاصل آؤٹ پٹ مطلوب امس انسان ٹھانڈا کیا حتی یقال رجل سو یوت کی ون یہ نفر اس خراب رجل سو نفر اس خراب نفر اس خراب کس یہ صحابی نا محمد الرسول اللہ صلی اللہ علیہ وسلم ازی طرف تہ فکر اس انرجی کیا اتھ پہ صرف کریں یہ نہ معاویہ رضی اللہ تعالیٰ عنہ مسئلہ نہ ابو سفیان رضی اللہ تعالیٰ عنہ مسئلہ نہ عمر رضی اللہ تعالیٰ عنہ مسئلہ یعنی اگر اس ذاتی طور کات کرو یہ مسئلہ محمد الرسول اللہ صلی اللہ علیہ وسلم کیا من کیا چھو چون طریقہ کار یل پڑا سورۃ الفتح تت پڑا محمد رسول اللہ تو تب کہ سورۃ فتح چھ آخری آیت یہ سی کن سے پی پرن والذین معہ سوچ ذکر خیر تہ من ہو یم تمن پتہ پتہ اس جان سار کن سے دبک یہ ان کڑ بہ نبر سہ کس قرآن مانا احمد فرماوا ولو كان رجلا صالحا لكان اصحابه صالحين فرما امام مالک رحمت اللہ یہ سوری صحابہ نے گستاخی کیا نتیجہ یہ ون کہ اگر سو صاحب رت آسہ ہا یعنی محمد الرسول اللہ صلی اللہ علیہ وسلم تیل آسن صحابی تہ رت تیل آسن ساتھی تہ رت ون یل نعوذ باللہ ثم لا یعوذ باللہ اس دتو تہ ثابت کرت پن جہالت ست پن باطل عقیدہ ست پن خباست ستو اس تہ ثابت کرت نسا ساتھی اسس نہ ٹھیک تم مطلب گو نفر تہ اس نہ ٹھیک
گو یہ معاملہ لوکٹ صحابن ہند حالانکہ صحابن ہند معاملہ تہ اس نش الحمد للہ لوکٹ کی البتہ حقیقی طور سے معاملہ محمد رسول اللہ صلی اللہ علیہ وسلم یہ ہیچن اس امام دار الحجرہ امام مالک رحمۃ اللہ علیہ پردگارس منگو اس دکار صحابہ ہم محبت عطا بیہ کر اس رسول اکرم صلی اللہ علیہ وسلم پوز محبت عطا بیہ اس تہندس محبت عملی تقاضہ پورا کرنک توفیق و آخر دعوانا الحمد للہ رب العالمین.